السلام علیکم۔ آز بناوو أسۍ سارنٕے کٲشرٮ۪ن ہٕنٛز فیورِٹ دۄدال۔ وازوانَس منٛز چھِ اکثر اَسہِ یہِ ژیٚٹِنۍ مِلان، مگر گَرِ چھُ اَتھ بناونَس لگان زیادٕ مَزٕ تہٕ کھٮ۪نَس تہِ چھُ لگان مَزٕ۔ مَشِد اَلہٕ چھُ وٕنکٮ۪س آسان ایٚویلیبٕل مارکیٹَس منٛز، تہٕ أتھۍ بناوو أسۍ یہِ دۄدال۔ گۄڈٕ چھُ تۄہہِ اَتھ اَصٕل پٲٹھۍ خاش کَرٕنۍ۔ اَمیُک کَوَر چھُ آسان تھوڑا سا دوٚر، تہٕ اَتھ چھُ تھوڑا زور دِتھ پٮ۪وان یِتھ کٔنۍ خاش کَرٕنۍ۔ تہٕ خاش کرنہٕ پتہٕ نِکراوون أسۍ تہٕ تَمہِ پتہٕ کڑون أسۍ اکھ اکھ خاش الگ۔ تیٚلہِ ہیٚکِو تُہۍ وٕچھِتھ، گۄڈٕ اَتھ چھُ پٮ۪وان وٕچھُن، یہِ چھا أنٛدرٕ صاف ٹھیٖک، تہٕ یہِ چھُ بالکل ٹھیٖک۔ اَتھ چھِ اَمہِ پتہٕ خاش کرنہٕ پتہٕ آسان بیل تُلٕنۍ تھوٚد، یِتھ کٔنۍ أسۍ خربوزس چھِ تُلان تھوٚد، اَمے آیہِ چھِ اَتھ بیل تُلٕنۍ تھوٚد۔ پوٚتُس کَرو أسۍ اَتھ لۄکٕٹۍ لۄکٕٹۍ خاش تہٕ ہر أکِس خاشس تُلو أسۍ پٔتۍ کِنۍ یہِ دٮ۪ل تھوٚد۔ یہِ چھُ تھوڑا دوٚر پہن آسان تہٕ اَتھ چھِ تھوڑا محنت لگان، مگر اَصٕل پٲٹھۍ گژھِ یہِ صاف۔ یوٗت کال تھاوون وۄنۍ أسۍ زامہٕ دۄد چَکَس ترٛٲوِتھ یا کُنہِ کپرَس منٛز وَزوُن۔ اگر نہٕ تۄہہِ چھُو گَرِ خاص یا ململُک کپُر، تُہۍ ہیٚکِو یِتھ کٔنٮ۪تھ یہِ کپرُ لِفاف رٔٹِتھ، تَلہٕ چھِ تھاوُن اَتھ باوُل وغیرہ، تہٕ أتھۍ منٛز ترٛاوو أسۍ یہِ زامہٕ دۄد۔ مےٚ چھُ خیبر زامہٕ دۄد کوٚرمُت استعمال، یُس اَصٕل کوالٹی ہُنٛد چھُ آسان، بیٚیہِ ہر کُنہِ جایہِ ایٚویلیبٕل۔ تہٕ أسۍ تھاوو یہِ سورُے ڈَبہٕ 1 کِلوُک اَتھ منٛز ترٛٲوِتھ، تہٕ تھاوو کُنہِ جایہِ یہِ، یُتھ یَپٲرۍ اَتھ آب تہٕ پَشپہٕ، تہٕ اَسہِ گژھِ زامہٕ دۄد اَصٕل پٲٹھۍ تیار۔ تیٖتِس کالَس تھٲو مےٚ اَلہٕ سارے نِکرٲوِتھ شیٖرِتھ۔ وۄنۍ نِمو یہِ پریشر کُکر، أتھۍ منٛز ترٛاوو أسۍ یِم سارے اَلہٕ، تہٕ اَتھ منٛز رَلاوو أسۍ رُہَن۔ رُہَن چھُ مےٚ رَلومُت یِتھ کٔنٮ۪تھ دٮ۪ل تُلِتھ، مےٚ چھُنہٕ پیسٹ رَلومُت کینٛہہ۔ آب چھُ تَتھ ترٛاوُن، مگر کَمٕے چھُ ترٛاوُن، نٮ۪صفٕے، کیٛازِکہِ اَلہٕ یِم چھِ، یِم سٮ۪نَن سِٹیٖم سۭتۍ۔ أسۍ تھاوو وۄنۍ پریشرَس سِٹیٖم، دِمو ژور پانٛژھ سِٹیٖمہٕ۔ أسۍ کھولو ڈَکھنہٕ تہٕ ییٚتٮ۪ن ہیٚکِو تُہۍ وٕچھِتھ، یُس اَلہٕ چھِ، یہِ چھِ اَصٕل پٲٹھۍ سیٚنیمٕژ۔ اَتھ ژھٕنو وۄنۍ أسۍ آب ترٛٲیِتھ۔ تہٕ اَلہٕ یِم چھِ، تِم تہِ تھاوو وۄنۍ أسۍ کُنہِ کپرَس منٛز۔ تۄہہِ اگر خاص چھُو گَرِ کانٛہہ یا ململُک کپُر چھُ، اَتھ منٛز ہیٚکِو تُہۍ یِتھ کٔنٮ۪تھ یِم تھٲوِتھ پَشپنہٕ خٲطرٕ آب۔ یِمَن گژھِ سورُے آب یہِ نیرُن، تَمہِ پَتہٕ ہٮ۪کو أسۍ یِم استعمال کٔرِتھ دۄدال بَناونہٕ خٲطرٕ۔ ییٚتٮ۪ن ہیٚکِو تُہۍ وٕچھِتھ، یِمَن اَلَن چھُ سورُے آب درٛامُت، تہٕ وۄنۍ نِمو أسۍ یہِ باولہِ منٛز۔ مگر اَتھ چھُ وۄنۍ اَکھ واریاہ ضروٗری اِمپاٹنٛٹ سٹیپ کَرُن، یُس اکثر چھِ لُکھ مِس کَران۔ یہِ چھِ اَسہِ چھانہِ منٛز ترٛاوٕنۍ، تہٕ چھانہِ منٛزٕے چھِ اَسہِ یہِ پوٚتُس بیٚیہِ پَہَن یِتھ کٔنۍ صاف کَرٕنۍ۔ اَمہِ سۭتۍ چھُ یہِ گژھان کہِ پٮ۪ٹھٕ یہِ دوٚر دٮ۪ل وغیرہ یہِ آسان چھُ، سُہ چھُ روزان پٮ۪ٹھ کُنتھٕے۔ تَوَے چھُ تھوڑا محنت اَتٮ۪ن تۄہہِ زیادٕ پَہَن کَرٕنۍ، مگر اَمہِ سۭتۍ چھِ مِلان اَسہِ اَصٕل نرم اَل۔ تُہۍ ہیٚکِو وٕچھِتھ، پٮ۪ٹھ کُن یِم ریشے وغیرہ چھِ، یِم چھِ روزان أتی چھانہِ منٛزٕے۔ تہٕ بۄن کُن چھُ اَسہِ مِلان یۄس اَل، سُہ چھُ آسان واریاہ زیادٕ نرم، تَتھ چھُنہٕ کٕہٕنۍ تہِ دوٚر پیٖس آسان کِہیٖنۍ تہِ نہٕ۔ تہٕ یہِ کَرو وۄنۍ أسۍ استعمال دۄدال بَناونہٕ خٲطرٕ۔ اَتٮ۪ن چھِ تھوڑا محنت لَگان، کیٛازِکہِ چھانہِ منٛز چھُ پٮ۪وان اَتھ اَصٕل پٲٹھۍ پرٛٮ۪س دِتھ کَڑٕنۍ یہِ اَل۔ ییٚتٮ۪ن چھِ مےٚ تھٲومٕژ کِشمِش، ڈوٗن وَزوُن، بیٚیہِ چھُ مےٚ بادامَن تھوٚومُت دٮ۪ل تُلِتھ۔ تُہۍ ہیٚکِو پنٛنہِ چویسٕکۍ ڈرٛاے فرٛوٗٹ استعمال کٔرِتھ۔ تہٕ دۄدال یۄس چھےٚ، یہِ ترٛاوون وۄنۍ أسۍ کُنہِ بَجہِ باولہِ منٛز، یَتھ منٛز یہِ اَصٕل پٲٹھۍ رَلہِ۔ سۭتۍ ترٛاوون أسۍ اَتھ منٛز زامہٕ دۄد، یُس چَکَس اوس تھوٚومُت اَسہِ ترٛٲوِتھ، تہٕ یہِ تہِ رَلاوو تھوڑا تھوڑا کٔرِتھ، یِکوَٹَے چھُنہٕ سورُے رَلاوُن۔ تہٕ دِمو اَصٕل پٲٹھۍ اَتھ کھَلَن مِکٕس کَرو۔ تُہۍ ہیٚکِو یہِ اَتھٕ سۭتۍ تہِ کٔرِتھ مِکٕس۔ تَمہِ پَتہٕ رَلاوو تھوڑا زِرٕ ہن اَتھ منٛز، تہٕ بیٚیہِ رَلوو مےٚ بیٚیہِ ہن ییٚتٮ۪ن یُس زامہٕ دۄد چھُ، یہِ چھُنہٕ اَکے ساتہٕ ترٛاوُن کینٛہہ، تُہۍ ہیٚکِو اَتھ ٹیسٹ کٔرِتھ منٛزٕ تہٕ پوٚتُس کٔرِو ڈِسایڈ تۄہہِ کوٗتاہ چھُو پَسنٛد۔ ییٚلہِ تُہۍ اَصٕل پٲٹھۍ اَتھ مِکٕس کٔرِو، تَمہِ پَتہٕ چھِ مےٚ تھٲومٕتۍ یِم بادام تہٕ ڈوٗنۍ گوجہِ نِکرٲوِتھ، تہٕ بیٚیہِ رَلاوو اَتھ منٛز أسۍ کِشمِش۔ تُہۍ ہیٚکِو پنٛنہِ چویسہِ ہِنٛدۍ ڈرٛاے فرٛوٗٹ رَلٲوِتھ اَتھ منٛز۔ زِرٕ رَس ترٛٲو مےٚ بیٚیہِ ہن، بیٚیہِ رَلاوو أسۍ ییٚتٮ۪ن ماچھ۔ اَسہِ چھِ آز بَنٲومٕژ مٔدٕر وَجَن دۄدال۔ اَتھ چھِ ہٮ۪کان نوٗن تہِ رَلٲوِتھ، سُہ ہیٚکہِ، تَمہِ ساتہٕ چھُو تۄہہِ ڈرٛاے فرٛوٗٹ کِہیٖنۍ رَلاوٕنۍ، تہٕ بیٚیہِ ماچھِ بدلہٕ نوٗن رَلاوُن، مگر اَسہِ بَنٲو مٔدٕر دۄدال آزٕ۔ اَصٕل پٲٹھۍ کَرون مِکٕس تہٕ تُہۍ ہیٚکِو وٕچھِتھ، یہِ دۄدال چھِ تیار۔ یہِ چھَنہٕ بِلکُل تہِ سۄ آبہٕ دۄدال کینٛہہ، یۄس چَمچَس پٮ۪ٹھ تُلتھٕے چھِ پٮ۪وان۔ یہِ چھِ اَصٕل پٲٹھۍ کرٛیٖمی ٹیکسچرٕچ بَنیمٕژ۔ اُمید چھِ تۄہہِ کھٔژوٕ یہِ ریسِپی پَسنٛد، تہٕ تُہۍ تہِ کٔرۍزیو گَرِ ضروٗر ٹرٛاے تہٕ بیٚیہِ تھٲیزیو اَسہِ پنٛنٮ۪ن دُعاوَن منٛز ضروٗر یاد۔